یِم تہِ ریڈ لاینہٕ خاندرس منٛز یِوان چھِ، تِمن کوٚر ربن علاج، اتقوا اللہ۔ یِم تہِ أسۍ غلط خاندرن اندر چھِ کران، سُہ چھِ أسۍ کٲنٛسہِ نتہٕ کٲنٛسہِ کھوژِتھ آسان کران۔ کانٛہہ دپان خاندارِنۍ روشہِ، کانٛہہ دپان نیٚچوِس پوٗچھسٕے نہٕ، کانٛہہ دپان دوس گژھٮ۪م ناراض، کانٛہہ ونان ہمساین ہٕنٛز دٔلیٖل، کٲنٛسہِ نتہٕ کٲنٛسہِ کھوژان۔ رب فرمان، تِم ترٛاووکھ سٲری پتھر، ژٕ کھوژ کس؟ اتقوا اللہ۔ وۄنۍ کٔرِو تُہی پانے اینالِسِس اکھ۔ ییٚلہِ اکھ انسان ربس کھوژِ، بدعت و خرافات، شرعی مخالفت گژھٮ۪س ختم کِنہٕ کِہیٖنۍ؟ تھوٚو ربن علاج، اتقوا اللہ۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ تُہۍ چھِو أکِس مٲلۍ سٕنٛدۍ اولاد، ذات پات ختم۔ ؤری واد سٲنِس قومس منٛز دربدر لوٗکن گژھان رشتہٕ ژھانڈان۔ کیٛاہ حض؟ اسہِ نہ حض چھنہٕ زچہِ زٔٹ میلٲنی، یعنی ذات چھنہٕ میلٲنی۔ ربن فرموو، تُہۍ چھِو أکِس مٲلۍ سٕنٛدۍ اولاد، مسلہٕ ختم۔